أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم Class 3rd primary Subject Math Topic Soon Edition Date 15 Sas Aku PS Batpora Maratgam Serial Number Zatre Tuh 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 آج اسہ امی بروٹ کن ام کوشچن چھ ام چھ بیئی کرنس آج تو کڑ سری کاپی نیبر می کڑ تہ پینسل نیبر تو لکھ ام کاپی پہ تو بیئی تھو تہ سر سد ات خیال اس چھ اوتر اڑ کرم آج کرو اس بیئی گڈنک چھ اس 670 پلس کرو اس ات 120 پتہ دوم اس 380 پلس کرو اس 210 پتہ تریم 205 ایڈ کرو اس ات 600 50 پتہ چورم اس 128 ایڈ کرو اس بیئی 600 پتہ 150 ات کرو اس ایڈ 69 پتہ چھ بیاکھ اس 37 46 بیٚیہِ کرو اس 3 اتھ ایڈ وٕچھ اسہِ گۄڈنیُک تُہۍ تھٲیِو گۄڈنیُک سُہ نظر اسہِ چھُ گۄڈنیُک تۄہہِ چھِ پتہ یتن تہِ چھُ ہیٚرِ کَنہِ صِفر تہٕ بۄن کَنہِ صِفر اَتی بۄن کَنہِ تہِ صِفر آے آ بۄن کَنہِ تہِ زیٖرو ہیٚرِ کَنہِ چھُ 7 بۄن کَنہِ چھا 2 اکھ چھُ اَسہِ وٕچھ گۄڈٕ چھُ 7 پَتہٕ چھُ کَرنو مےٚ اَتھ ایڈ 7 یہِ گوٚو 8 تہٕ 9 تیٚلہِ یَتھ 9 یَتَتھ چھُ 6 پٕلَس چھُ 1 تیٚلہِ گوٚو 6 پٕلَس 1 سُہ گوٚو 7 تیٚلہِ آے تہٕ بۄن کَنہِ اَسہِ اَمیُک ایڈ گوٚو سورُے یہِ وَنیو 790 اَمہِ پَتہٕ چھِ اَسہِ دوٚیِم دوٚیمِس منٛز چھِ ہیٚرِ کَنہِ تہِ صِفر بۄنہٕ کَنہِ تہِ چھِ مطلب زیٖرو تیٚلہِ یی بۄنہٕ کَنہِ زیٖروٕے وٕچھِو اَسہِ ہیٚرِ کَنہِ چھُ 8 اَتھ کَرو أسۍ بیٛاکھ ایڈ 8 پٕلَس 1 گوٚو سُہ گوٚو 9 ہیٚرمیان چھُ 3 بٔنۍمیان چھُ 2 3 4 تہٕ 5 تیٚلہِ یہِ تہٕ 5 یہِ بَنیو 590 پَتہٕ چھِ اَسہِ بیٛاکھ ترٛیٚیِم چھُ ہیٚرِ کَنہِ چھِ 5 بۄنہٕ کَنہِ چھِ 0 ییٚتہِ یی 5 ہیٚرِ کَنہِ چھِ 0 بۄنہٕ کَنہِ چھِ 5 ییٚتہِ یی 5 ہیٚرِ کَنہِ چھِ 2 بۄنہٕ کَنہِ چھِ 6 7 تہٕ 8 تیٚلہِ یَتھ 8 اَمیُک سورُے ایڈ بَنیو اَسہِ 855 اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ 128 600 یَتَتھ چھُ 8 ہیٚرِ کَنہِ بۄنہٕ کَنہِ چھِ 0 تیٚلہِ یَتَتھ 8 ہیٚرِ کَنہِ چھِ 2 بۄنہٕ کَنہِ چھِ 0 ییٚتہِ 2 ہیٚرِ کَنہِ چھُ 1 بۄنہٕ کَنہِ چھُ 6 تیٚلہِ یَتَتھ 7 6 پٕلَس 1 گوٚو 7 تیٚلہِ بَنیو 728 اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ ہیٚرِ کَنہِ چھِ 0 بۄنہٕ کَنہِ چھِ 9 ییٚتہِ یہِ 9 ہیٚرِ کَنہِ چھِ 5 ہیٚرمہِ سایڈٕ چھِ 5 بۄنمہِ سایڈٕ 6 تۄہہِ چھِ کَرُن یَتھ ایڈ بیٚیہِ 5
6, 7, 8, 9, 10, 11, till you get one of carry. 1 to 1 got 2. We have 219. Empath chest, 3 chest. Yak chest, here can you 7, one can you 6. The patch at one can 3. I should 7 to 6 kota go. 7 to 6 go 13, 14, 15 to 16. It equals 6. Carry a 1. Patch which has you carry 1 to 3 go 4, to 4 to 4 kota go. It go 8. There are you 86. To liki kaipi pet, impathabutai, garkhatar. Among the gay period, God not sure. +210. You could get on the gay kaipi pet lecture. Gerd could have practiced to yet on human nomiums, so all but a dark of town with the Gerd period. But in Badoyam spot 333. Achkarun add 115. Empathy surim tabutai. Achkarus add 150. The number of the Kaiper, because there is practice. The Yum number question time at the Garkhatar, Ammonia to Garkhatar, the Oscar was Israel, Emperor Broken Paraspaga, Allah Hafiz.